پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ بیٚیِس أکِس ویڈیو لیکچرس منٛز خۄش آوے۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وُنِس تام پرِ اَسہِ کٲشِر زبٲنۍ ہٕنٛز 16 مُصوت، یعنی آواز تہٕ آواز نِشان۔ تہٕ آز کرو أسۍ 17ہمہِ آوازِ پٮ۪ٹھ کتھ، تہٕ آواز نِشان ؤنۍتوس یا مُصوت ؤنۍتوس، اتھ پٮ۪ٹھ کرو أسۍ کتھ۔ مگر بہٕ یژھٕ ضروٗر ییٚتٮ۪تھ پننٮ۪ن وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن ونُن زِ یُس زن یہِ آواز چھُ، اتھ چھِ کینٛہہ اصوٗل یِم زن یاد چھِ تھاوٕنۍ۔ گۄڈٕنیُک یہِ زِ یہِ چھِ نٔسۍ آواز ونان اتھ، یتھ چھِ ونان امالہٕ یایُک۔ نٔسۍ آواز امہِ موٗجوٗب تِکیازِ یہِ چھُ نستہِ مٔنٛزۍ ییٚتٮ۪تھ آواز نیرِ تتٮ۪تھ تہِ ورتاونہٕ یِوان۔ أسۍ چھِ وٕچھان عام طور پر چھِ أسۍ لیکھان منٛز، کنٛز یا۔ تھاوُن چھُ یہِ یاد، ییٚتٮ۪تھ یہِ نوٗن آواز أسۍ نیران چھِ، تتٮ۪تھ چھِ نستہِ مٔنٛزۍ آواز نیران۔ اگر ہے نستہِ منٛز آواز نیرِ، تتٮ۪تھ چھِ تیٚلہِ اَسہِ ورتاوُن یہِ نٔسۍ آواز۔ یہِ چھُ پٮ۪ٹھ کنہِ ترٛاوُن اَسہِ۔ یہِ وٕچھتو، یہِ چھُ باسان اَسہِ یہِ ٲٹھ لفظ، ٲٹھا ہیوٗ لیکھِتھ، یِتھ پٲٹھۍ اُردوَس منٛز لیکھان چھِ أسۍ۔ تہٕ بہٕ ورتاوٕ کینٛہہ لفظ، ییٚمہِ سۭتۍ تۄہہِ بہتر طریٖقس منٛز سمجھ یی۔ ییٚتہِ تۄہہِ یہِ تھاوُن یاد، وٕچھِو، بہٕ وَنہٕ، ییٚتہِ وٕچھِو تُہۍ مثال چھِ، بہتر مثال چھِ ییٚتٮ۪تھ لیکھِتھ، شیٖن، رے، الف، کیٖف، دُشِم۔ یُس یہِ رے اچھر چھُ، یہِ چھُنہٕ رلان بیٚیِس سۭتۍ کِہیٖنۍ۔ یہِ چھُنہٕ بیٚیِس اچھرس سۭتۍ رلان کِہیٖنۍ۔ گوٚو، ییٚتٮ۪تھ چھِ آواز قۄدرتی ژھٮ۪نان۔ یہِ چھِ شر اکھ بنان۔ وۄنۍ یُس زن ییٚمہِ ساتہٕ بہٕ اتھ یہِ منٛزباگن چھُس ترٛاوان، گوٚو، یہِ چھُ میوٚل کران۔ گوٚو، یاد چھُ تھاوُن، یُس زن یہِ آواز چھِ، امالہٕ یایُک چھِ یا نٔسۍ آواز یتھ ونان چھِ، یہِ چھِ میوٚل تہِ کران۔ گوٚو، شر اکھ، یہِ بنہِ وۄنۍ شرٛاکھ، تِکیازِ ییٚمۍ رلٲو یِہٕنٛز آواز، ییٚمہِ ساتہٕ یہِ منٛزباگ مےٚ ترٛوو۔ ٹھیٖک چھا؟ یِتھے پٲٹھۍ چھُ پیالہٕ، ییٚتٮ۪تھ چھِ یہِ آواز، یہِ چھِ ییٚمِچ آواز ییٚتٮ۪تھ نہ ژھٹراوان تہِ، تِکیازِ اتھ یُس پنٕنۍ آواز چھِ، سُہ چھِ زیٖٹھ یِیَس۔ گوٚو، اتھ چھِ اصوٗل کینٛہہ پنٕنۍ، بڑٕ بہتریٖن اصوٗل چھِ اتھ۔ یِتھے پٲٹھۍ چھُ پھرٛس، پھرٛس، یہِ چھِ فر سیٖن، یہِ چھِ الگ، گوٚو آواز چھِ ییٚتٮ۪تھ ژھٮ۪نان، مگر یہِ چھُ کران میوٚل اتھ۔ ییٚمہِ ساتہٕ بہٕ نِشان چھُس ترٛاوان، یہِ چھُ میوٚل کران اتھ ریس۔ ییٚتٮ۪تھ وٕچھو کنٛز، ییٚتہِ چھِ نوٗنس نیران نٔسۍ آواز، کنٛز۔ گوٚو، بہتر طریٖقس منٛز گژھِ تۄہہِ سمجھ یُن زِ اتھ چھِ اصوٗل کینٛہہ، یہِ چھِ کران ییچ آواز ژھٹراوان، یہِ چھِ باضٲبطہٕ پٲٹھۍ رے یُس زن چھُ اچھر چھُ، یُس زن بیٚیہِ کُنہِ سۭتۍ رلان چھُ، یہِ چھُ میوٚل کران۔ تہٕ سۭتۍ چھِ بیٛاکھ چیٖز تۄہہِ تھاوُن یاد زِ یہِ چھِ نٔسۍ آواز، اگر نستہِ مٔنٛزۍ آواز یی، تتھ پٮ۪ٹھ تہِ چھُ یِوان یہِ ترٛاونہٕ۔ تہٕ وۄمید چھِ تۄہہِ آسہِ بہتر طریٖقس منٛز یہِ کتھ یِوان سمجھ۔ یِتھے پٲٹھۍ پکو أسۍ بیٚیہِ کینٛہہ لفظن پٮ۪ٹھ، یُتھ اَسہِ پوٗرٕ پٲٹھۍ وٮ۪ژھنٕے گژھِ۔ أسۍ وٕچھو دند، نوٗن، نوٗنٕچ آواز، دند، نستہِ مٔنٛزۍ آواز نیران، دند، رنٛگ، نستہِ مٔنٛزۍ آواز نیران، اتھ چھِ پٮ۪ٹھ کنہِ ٹۄنٛگُر، ٹۄنٛگ، ٹۄنٛگ، نستہِ مٔنٛزۍ آواز نیران، نوٗنس پٮ۪ٹھ ترٛاوان، زنٛگ، نستہِ مٔنٛزۍ آواز نیران، نوٗنس پٮ۪ٹھ ترٛاوان، گرٛنٛد، پٮ۪ٹھ کنٮ۪ن نوٗنس پٮ۪ٹھ، نستہِ مٔنٛزۍ آواز، کرٛال، کر ال بنان، مگر یہِ رلاوان اتھ، یہِ چھُ میوٚل کران، کرٛال، ریس رلاوان یتھ آوازِ سۭتۍ۔ یِتھے پٲٹھۍ وٕچھتو بۄنہٕ کنہِ بیٚیہِ۔ چھِر چھِ کران پیاں پیاں، پیس آواز زیٖٹھ، مگر یہِ ژھٕٹراوان اتھ۔ کھرٛاو، ییٚتٮ۪تھ الگ، یہِ رلاوان اتھ۔ دندن کر مسواک، دندن، جنڈس جنڈ، کر رنگ، نوٗنس پٮ۪ٹھ کنہِ نٔسۍ آواز نیران۔ کنزس منٛز، منٛز، کنز۔ گوٚو، ییٚتٮ۪تھ تہِ نٔسۍ آواز نیرِ، تتٮ۪تھ تہِ چھِ یِوان یہِ ورتاونہٕ۔ بیور، یہِ زیٖٹھ آواز ژھٕٹراوان اتھ۔ کھرٛاو، الگ نیران۔ کھر آو نہ۔ یہِ چھُ کھرٛاو، گوٚو ییٚتٮ۪تھ چھِ ریس رلاوان یتھ آوازِ سۭتۍ۔ کرٛال، میوٚل کران یتھ آوازِ۔ بانگ، تریش، گوٚو یہِ چھِ رلاوان، میوٚل کران، یہِ رلاوان یہِ آواز یتھ سۭتۍ۔ بانگ، داند، رنگ، برگ، برگس وٕچھتو تُہۍ ییٚتٮ۪تھ رلاوان، گرٛنٛد۔ گوٚو، یِتھ پٲٹھۍ تھوٚو تۄہہِ یاد، یہِ نِشانہٕ چھِ رے، نوٗن تہٕ بٔڑ یے اچھرن پٮ۪ٹھ تَمہِ ساتہٕ ورتاونہٕ یِوان، ییٚلہِ زٕ اچھر رلاوٕنۍ آسن، میوٚل ییٚمہِ ساتہٕ اَسہِ کَرٕنۍ آسہِ، ٹھیٖک چھا؟ تہٕ گۄڈٕ چھُ تھاوُن تۄہہِ، یہِ چھُ ورتاونہٕ یِوان یِمن پٮ۪ٹھ، مگر اَمہِ سۭتۍ چھِ نٔسۍ آواز یا نُنہِ گُنہٕچ آواز نیران۔ اَتھ آواز نِشانَس چھِ امالہٕ یایُک وَنان۔ مگر یہِ چھُ تھاوُن یاد، مےٚ ووٚن گۄڈَے وَنہٕ بہٕ، ریس چھِ تَمہِ ساتہٕ رَلان، ییٚلہِ میوٚل آسہِ کَرُن، نوٗنَس چھِ تَمہِ ساتہٕ رَلان، ییٚمہِ ساتہٕ نٔسۍ آواز نیران آسہِ، ییس چھِ تَمہِ ساتہٕ نیران، ییٚمہِ ساتہٕ سُہ آواز اَسہِ ژھٕٹراوٕنۍ آسہِ۔ اَمہِ پَتہٕ چھُ اَسہِ بیٛاکھ آواز، یَتھ آواز چھِ أسۍ وَنان تالٕرۍ۔ یہِ چھِ واریاہ اَہَم تۄہہِ ہیٚچھِنۍ۔ یہِ تالٕرۍ آواز چھُ کیٛاہ؟ چوٗنٛکہِ عام طور پٲٹھۍ چھُ آسان یُس لۄکُٹ یے چھُ، تَتھ چھِ پَنٕنۍ خۄد ساختہٕ بٔڑ آواز، ای آواز۔ مگر ایٖچ لۄکٕٹ آواز یُس زَن چھِ، تَتھ چھِ أسۍ تالٕرۍ وَنان۔ گوٚو، یہِ چھِنہٕ أسۍ پوٗرٕ لیکھان، یہِ لۄکُٹ یے چھِنہٕ أسۍ پوٗرٕ لیکھان کِہیٖنۍ، أسۍ چھِ اوٚڑُے لیکھان یہِ۔ مثال کے طور پر، أسۍ چھِ وٕچھان، أسۍ چھِ لۄکُٹ یے لیکھان یِتھ پٲٹھۍ۔ گوٚو، أسۍ چھِ پوٗرٕ لیکھان یوٚتام۔ مگر ییٚمہِ ساتہٕ أسۍ تالرِ ہٕنٛز کَتھ کَرو، أسۍ چھِ لیکھان تالٕر یِژٕے۔ ٹھیٖک چھا؟ تہٕ یُس یہِ تالٕرۍ چھِ، یہِ چھِ لۄکُٹ یِچ أڑٕے آواز۔ مثال پٲٹھۍ سمجھِو تُہۍ یِتھ پٲٹھۍ، اگر بہٕ ییٚتہِ لیکھٕ، یہِ چھُ ٹوٗپۍ لفظ، اگر بہٕ یَتھ پوٗرٕ لیکھٕ مےٚ ٹوٗپی، یہِ چھُنہٕ ٹوٗ، یہِ چھُ ٹوٗپۍ، گوٚو أڑٕے آواز چھِ یہِ لۄکُٹ یِچ۔ اَتھ چھِ أسۍ تالٕرۍ وَنان۔ اگر تُہۍ شیٖن، رے، اگر لۄکُٹ یہِ بہٕ لیکھٕ وۄنۍ شُری، یہِ چھُنہٕ شُری کینٛہہ، یہِ چھُ شُری تہٕ شُرَس درمیان اَکھ آواز شُرۍ۔ گوٚو یہِ چھِ عام طور پر جمعس منٛز استعمال گژھان۔ تہٕ یِتھ پٲٹھۍ چھِ یہِ لۄکُٹ یِچ أڑٕے آواز شُرۍ، اَتھ چھِ أسۍ تالٕرۍ وَنان، اَتھ آواز نِشانَس۔ ژوٗنٛٹھی لیکھو نہٕ أسۍ کینٛہہ، أسۍ لیکھو ژوٗنٛٹھۍ، گوٚو تالٕرۍ چھِ ترٛاوٕنۍ۔ کُلۍ، کُلی، اگر یِتھ پٲٹھۍ لۄکُٹ یہِ لیکھو پوٗرٕ بَنہِ کُلی، یہِ چھُ کُلۍ۔ گوٚو لۄکُٹ یَس تہٕ کُلۍ، یَتھ درمیان چھِ اَکھ آواز، یُس زَن تالٕرۍ آواز چھِ، یہِ چھِ أڑٕے آواز۔ کُلۍ، مےٚ ووٚن گۄڈَے، چھِ جمعس منٛز زیادٕ استعمال سَپدان۔ بٔتۍ، ہوٗنۍ، تالٕرۍ استعمال، نٔٹۍ، تھٲل، تھٲلۍ۔ یِتھَے پٲٹھۍ تُلۍ، بٲٹۍ۔ تہٕ یِم چھِ کینٛہہ آوازٕ، یِم زَن ضروٗری یاد تھاوٕنۍ۔ ژوٗنٛٹھۍ کُلۍ چھِ پھٔلمٕتۍ، شُرۍ ٲسۍ گِنٛدان۔ شُرۍ لفظس منٛز، ژوٗنٛٹھۍ لفظس منٛز، کُلۍ لفظس منٛز، پھٔلمٕتۍ لفظس منٛز، تالرٕے تالر چھِ ییٚتہِ استعمال سَپدان۔ پَنٕنۍ وٲرۍ رَٹھ، پَنٕنۍ وٲرۍ، پٔژھۍ درٛایہِ ؤلۍ ؤلۍ۔ ؤلی ؤلی ما لیکھو، أسۍ لیکھو ؤلۍ ؤلۍ، گوٚو أڑٕے آواز چھِ لۄکُٹ یِچ۔ گُلۍ گٔنٛڈِتھ ؤنۍ زٮ۪س سلام، گُلۍ تہٕ ؤنۍ، اَتھ منٛز چھِ دۄنوٕنی تالٕرۍ سَپدان استعمال۔ دٔر کاکٕنۍ، دٔر کاکنی ما لیکھو، دٔر کاکٕنۍ، گوٚو أڑٕے آواز چھِ لۄکُٹ یِچ، یہِ چھِ تالٕرۍ کران۔ بٲے کاکٕنۍ، وارٕ پٲٹھۍ، وارٕ پٲٹھی ما لیکھو، وارٕ پٲٹھۍ۔ سبزی واجِنۍ، واجِنی اگر أسۍ پوٗرٕ ترٛاوو، چھِ واجِنۍ، گوٚو أڑٕے آواز چھِ۔ دُکٲرۍ، ہوٗنۍ، کٔرۍ، پوٗتۍ، تُلۍ، دُکٲرۍ۔ یِتھَے پٲٹھۍ وٕچھتو تُہۍ، یِم وٕچھِو تُہۍ کینٛہہ آواز۔ گوٚو، یُس زَن یہِ تالٕرۍ نِشان چھُ، یہِ چھُ تَمہِ وِزِ ورتاونہٕ یِوان، ییٚلہِ لۄکُٹ یِچ أڑٕے یا ژھوٚٹ آواز آسہِ کَڑٕنۍ۔ جیٖم، چیٖم، چھ، سیٖن اَچھرَن چھِ یہِ آواز پانسٕے منٛز آسان۔ یِم زَن یِم اَچھر چھِ، جیٖم، چیٖم، چھ تہٕ شیٖن، یِمَن چھِ پانسٕے منٛز یہِ آواز آسان۔ اَوَے چھُنہٕ یِمَن تالرَن استعمال سَپدان کینٛہہ۔ مطلب، یِمَن اَچھرَن چھُنہٕ پوٚتُس تالٕرۍ نِشان ترٛاونہٕ یِوان۔ مِثالہِ پٲٹھۍ، لٲش چھِ۔ اَتھ چھِنہٕ لٲش یِتھ پٲٹھۍ لیکھان أسۍ، لٲش چھِ تالٕرۍ ترٛاوان کینٛہہ، کیٛازِ لٲشَس چھِ خۄد ساختہٕ پانسٕے منٛز یہِ تالٕرۍ آواز آسان۔ تہٕ اَتھ آواز چھِ أسۍ وَنان تالٕرۍ۔ ٹھیٖک چھا؟ وۄمید چھِ تۄہہِ آسہِ آمُت سمجھ، تہٕ بیٚیِس أکِس ویٖڈیو لیکچرس منٛز سپدِ بیٚیہِ تۄہہِ سۭتۍ مُلاقات، یَتھ منٛز بیٚیہِ کینٛہہ آواز أسۍ کَرو۔ تُہۍ ٲسِو وَنان زِ 18 آوازٕ چھِ تہٕ وۄنۍ کۄس آواز روٗز؟ مگر کینٛہہ آواز چھِ تِمہٕ، یِم زَن انگریزی لفظن منٛز استعمال سپدان۔ وۄنۍ آسہِ تُہُنٛد سوال یہِ تہِ زِ اگر أسۍ کٲشُر چھِ پَران تہٕ انگریزیَس کیٛاہ چھِ اَسہِ کَرُن؟ مگر تۄہہِ گژھِ پَے آسٕنۍ، یُس زَن زبان چھُ، یہِ چھُ ڈاینامِک۔ ڈاینامِک مطلب گوٚو، یہِ چھُ چینج، یہِ چھُنہٕ ہِشی روزان کینٛہہ۔ وٕنکیٚس چھِ سانہِ کٲشِر زبٲنۍ منٛز واریاہ انگریزی لفظ تِمہٕ، یِم زَن پَنُن ناو ہٮ۪تھ، کیٛازِ ییٚمہِ ساتَن تہِ کانٛہہ چیٖز کُنہِ کلچر پٮ۪ٹھ یِوان چھُ، سُہ چھُ پَنُن ناو ہٮ۪تھ تہِ سۭتۍ یِوان۔ تہٕ ییٚمہِ ساتَن سُہ ناو ہٮ۪تھ سۭتۍ، أسۍ چھِنہٕ پَنٕنۍ اصطلاح ہٮ۪کان تَتھ دِتھ کِہیٖنۍ، تِکیٛازِ سُہ چھُ پَنُن ناوٕے تَتھ۔ تہٕ تِتھۍ لفظ کینٛہہ ورتاونَس منٛز چھِ أسۍ کینٛہہ بیٚیہِ آواز کینٛہہ گژھان استعمال۔ تہٕ یِمَن پٮ۪ٹھ سٲنۍ وۄستاد اکثر زوٚن چھِنہٕ پھِران کینٛہہ، مگر یہِ چھُ واریاہ اہم۔ تہٕ نٔیِس لیکچرَس منٛز کَرٕ بہٕ تِمَن آوازَن پٮ۪ٹھ تہِ کَتھ۔ تہٕ أزکِس لیکچرَس منٛز گوٚو یُتُے، مگر سۭتۍ یژھٕ بہٕ تۄہہِ وَنُن زِ اگر تُہۍ یہِ کِتاب یَژھان چھِو اَنٕنۍ، یہِ کِتاب چھِو یَژھان پَرٕنۍ، اَتھ کِتابہِ پٮ۪ٹھ باضٲبطہٕ مشق چھِو یَژھان کَرٕنۍ، تُہۍ ہیٚکِو باضٲبطہٕ پٲٹھۍ، freshbooks.com چھِ ایویلیبل آن لاین، تُہۍ ہیٚکِو آن لاین آرڈر کَرنٲیِتھ، تۄہہِ واتہِ یہِ گَرٕ باضٲبطہٕ پٲٹھۍ۔ تہٕ سۭتۍ یژھٕ بہٕ وَنُن زِ یہِ لیکچر واتنٲیِو باقین تام، یِم ویٖڈیو لیکچرس، یہِ چینل کٔرِو زیادٕ سے زیادٕ سبسکرایب، تہٕ سۭتۍ دبٲیِو بیل آیکن تہِ، یُتھ یِنہٕ والہِ ویٖڈیوٕچ تۄہہِ گۄڈَے نوٹِفِکیشن یی۔ أزکِس لیکچرس منٛز گوٚو یُتُے، بیٚیِس أکِس ویٖڈیو لیکچرس منٛز سپدِ جلد تۄہہِ سۭتۍ مُلاقات۔ توٚتام تُہۍ تہٕ أسۍ خۄدایَس حوالہٕ۔